السلام علیکم ورحمۃ اللہ وبرکاتہ۔ امید چھِ تمام رفیق شفیق دوست ٲسِن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ بڑٕ افسوس چھُ مےٚ گژھان، اللہ پاک کی قسم، ییٚلہِ اکھ انسان، ییٚلہِ اکھ بندۂ خدا چھُ دۄہس روزٕ تھٲیِتھ کمپلیٖٹ، شام تام پننہِ روزٕ مکمل تھٲیِتھ، افطار کران اصل پٲٹھۍ، افطار کٔرِتھ چھُ پنٕنۍ یِم روزٕ ضایع کران۔ تُہُنٛد سوال آسہِ، ضایع کِتھ کٲٹھۍ حظ چھِ کران؟ مےٚ چھُ بدل کتھ ونٕنۍ، بڑٕ چھُ دِل رنجیٖدٕ گژھان واللہ۔ کالہٕ درٛاے أسۍ تراویح پٔرِتھ، 10 مِنٹہِ کم 9 درٛاے أسۍ نٮ۪بر، مطلب مسجد نٮ۪بر بنیو نہٕ نیرُن، تیٖژ ٲس بدبوٗ یِوان۔ بدبوٗ ییٚلہِ وٕچھ، وجہ کیٛاہ چھُ، یہِ کیٛازِ چھُ بدبوٗ؟ کٔمۍ تام اِنسانن ٲس أتھۍ درمیان أکِس نہرِ منٛز لیٹرِن یہِ وِرنٲومٕژ۔ ؤنِو، مطلب، بہٕ چھُس تۄہے وَنان، بہٕ چھُس نہٕ کانٛہہ فتوا دِوان کینٛہہ، بہٕ چھُس نہٕ کانٛہہ کَتھ وَنان ییٚتھَس تَمہِ حِساب کینٛہہ، ییٚمہِ سۭتۍ تۄہہِ دِل آزُردٕ گژھِ۔ ؤنِو تُہۍ مےٚ، أمۍ سٕنٛز روزٕ کَتھ لَگن؟ لَگن نا تۄہے پٮ۪ٹھ تھاوو یہِ مسلہٕ؟ مطلب، أسۍ ٲسۍ تراویح پَران، نیٚبٕرۍ اوس اَکھ نفر یَتھ نہرِ منٛز لیٹرِن وِرناوان۔ یہِ چھا ثواب زینان کِنہٕ گۄناہ زینان؟ ہے، أنٛدرٕ چھِ ڈسٹ بِن کڑان تہٕ یہِ چھُ کۄلہِ منٛز ترٛاوان، أنٛدرٕ چھِ غلاظت کڑان تہٕ یہِ چھُ کۄلہِ منٛز ترٛاوان، أنٛدرٕ چھِ ناپٲکی کڑان تہٕ یہِ چھُ کۄلہِ منٛز ترٛاوان، أنٛدرٕ چھُ بچہٕ سُنٛد ڈایپر کڑان تہٕ یہِ چھُ کۄلہِ منٛز ترٛاوان۔ کیٛاہ یہِ چھا اِنسٲنیت؟ کیٛاہ أسۍ چھا وننس قٲبِل کہِ أسۍ ہسا چھِ دیٖنِ اسلامس پٮ۪ٹھ عمل کرن وٲلۍ؟ کیٛاہ أسۍ چھا یہِ وننس قٲبِل کہِ أسۍ ہسا چھِ اُمتی رسول رحمت صلی اللہ علیہ وسلمن ہٕنٛدۍ؟ وۄنۍ یہِ ماہِ رمضان چہِ روزٕ تھٲے راتھ دۄہس فاقہٕ دیُتُن، تٔمِس کیٛاہ گوٚو فاقہٕ بغٲر حٲصِل؟ ہے، فاقہٕ بغٲر کیٛاہ گوٚو؟ سُہ اوس راتھ دۄہس، سُہ اوس روزدار، تٔمِس چھُ شک، بہٕ اوسُس روزدار۔ تٔمِس چھُ شک، نہ، مےٚ دوٚر پٔزۍ پٲٹھۍ روزٕ، مگر خۄفتنن کٔرٕن تِژھ کٲم، پننہِ روزٕ ژھٕنِن کۄلہِ، پننہِ روزٕ کٔرِن ضایع۔ وَن حظ، یہِ چھا اِنسٲنیت؟ کیٛاہ یہِ چھا؟ روزن ہُنٛد مقصد کیٛاہ اوس؟ لعلکم تتقون۔ مگر أسۍ کیٛاہ چھِ تَتھ باوجوٗد کران؟ بہٕ واتناو ییٚمے ذٔریعہٕ بیٛاکھ میسیج تہِ۔ واریاہ بٲے چھِ میسیج کران، فون کران، دَپان، ہے، اگر أسۍ دۄہس روزدار روزو، شامن ہٮ۪کوا أسۍ چیٹنگ کٔرِتھ یا میسیج کٔرِتھ یا فون کٔرِتھ أکِس غٲر محرم لڑکی؟ یہِ چھُ تِژھٕے کَتھ، یہِ چھُ اکھ اِنسان دۄہس روزدار روٗزِتھ یا 99 کران یا 299 کران، تہٕ یہِ چھُ أتھۍ پٮ۪ٹھ آوُٹ گژھان۔ أتھۍ چھِ وَنان، دَپان، روزٕ تھٲیِتھ حٲصِل نہٕ کِہیٖنۍ، روزٕ دِتھ، روزٕ تھٲیِتھ فاقہٕ سِوا نہٕ کِہیٖنۍ حٲصِل، سُہ چھُ یِہوٚے۔ أمِس اِنسانَس تہِ، ییٚمہِ لیٹرِن وِرنٲو یَتھ نہرِ منٛز، أمِس تہِ چھُ برابر یِہوٚے بات، أمِس گوٚو نہٕ فاقہٕ سِوا کِہیٖنۍ تہِ حٲصِل۔ برائے مہربٲنی، بہٕ چھُس تمام عوام الناسَس تام گُزٲرِش کران، یوٚتام تہِ میٲنۍ آواز، یہِ چھُنہٕ ضروٗری کینٛہہ ماہِ رمضانسٕے یوت، دۄہلہِ خٲہی منٛز تہِ برائے مہربٲنی، یہِ غلاظت، یِم لیٹرِن، یِم ناپٲکی، یِم وِرنٲیِو کۄلَن منٛز کینٛہہ، یِم وِرنٲیِو کۄلَن منٛز کینٛہہ۔ کیٛازِ؟ یہِ چھُنہٕ اَسہِ اسلام ہیٚچھناوان کینٛہہ، یہِ چھُنہٕ تعلیٖم دِوان دیٖنِ اسلام کینٛہہ۔ مہ ژھٕنِو پننہِ عملہٕ برباد کٔرِتھ، مہ ژھٕنِو پننہِ عملہٕ ضایع کٔرِتھ، مہ ژھٕنِو پننہِ نماز ریاضت، مہ ژھٕنِو یہِ ضایع کٔرِتھ، مہ ژھٕنِو پننہِ روزٕ ضایع کٔرِتھ۔ اگر تۄہہِ یِم کامہِ کٔرِوٕ، تُہُنٛز کٕہٕنۍ عبادت کرٕنۍ چھُنہٕ کانٛہہ فٲیدٕ کینٛہہ، نہ چھُ روزدٲری تھاوٕنۍ کانٛہہ۔ اللہ تعالیٰ کٔرِنو اصل ہدایت مےٚ تہِ، تۄہہِ تہِ۔ السلام علیکم۔